بسم الله الرحمن الرحيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ناظرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یُس اَسہِ پٔتِم درس ووٚن، اَمہِ برٛونٛہہ کہِ بہٕ یِمہٕ گۄڈٕنِکِس یَتھ بیٚیہِ درسَس کُنَتھ، پنٛنِس درسَس دِمو اِدامہٕ۔ یُس اَسہِ اَمہِ برٛونٛہِم درس دیُت کہِ اذانہِ منٛز اللہ اکبر، اللہ اکبر پَرُن، ییٚمہِ ساتَن أسۍ دۄنوَے یِم اللہ اکبر پانہٕ ؤنۍ رَلاوو، تَمہِ وِزِ چھِ أسۍ پَران اللہ اکبر، اللہ۔ اَتھ کیٛاہ دٔلیٖل چھِ؟ ییٚمہِ ساتَن أسۍ یِتھ کٔنۍ پَرو، اللہ اکبر، اللہ اکبر۔ یا اگر وۄنۍ یِتھَے کٔنۍ بیٛاکھ یُس اللہ اکبر چھِ، یِم پانہٕ ؤنۍ رلاوٕ بہٕ۔ وقفہٕ کِس صوٗرتس منٛز گژھِ یہِ را ساکن۔ اللہ اکبر، اللہ اکبر۔ نہ، وۄنۍ رلاوکھ بہٕ یِم پانہٕ ؤنۍ۔ تَمہِ وِزِ چھِ اَسہِ یِتھ کٔنۍ پَرو، اللہ اکبر، اللہ اکبر۔ چوٗنٛکہِ یُس زَن ییٚتٮ۪تھ یہِ الف چھُ، اَتھ چھِ وَنان، یُس یہِ ہمزٕ چھُ، ہمزہ وصل۔ ہمزہ وصلٕچ دٔلیٖل چھِ یِہوٚے، اَسہِ چھُ اَمہِ برٛونٛہہ بحث کوٚرمُت، ہمزہ وصل کیٛاہ گوٚو؟ یہِ چھُنہٕ درمیانَس منٛز یِوان پَرنہٕ کِہیٖنۍ۔ تَمے کِنۍ چھِ أسۍ پَران اللہ اکبر، اللہ اکبر۔ نَتہٕ اگر أسۍ ساکن کَرون ٲخری را، اللہ اکبرُک را کَرو ساکن، اللہ اکبر، اللہ اکبر، تیٚلہِ چھُ ٹھیٖک۔ نہ، وۄنۍ اگر أسۍ یِکوَٹَے پَرو، تیٚلہِ چھُ اَسہِ یہِ اللہ اکبر، اللہ اکبر پَرُن۔ چوٗنٛکہِ یہِ اوس اَسہِ أکۍ عزیٖزَن سوال کوٚرمُت، نہ حظ، یِتھ کٔنۍ حظ چھُ پَرُن۔ دٔلیٖل چھِ اَمِچ یِہوٚے کہِ یہِ چھُ ہمزہ وصل۔ عربی قٲعدٕ لحاظ اگر أسۍ وٕچھو کہِ ہمزہ وصل ییٚمہِ ساتَن یِوان چھُ، وصلُکُے مطلب گوٚو یِہوٚے کہِ درمیانَس منٛز یُن، یہِ چھُنہٕ یِوان پَرنہٕ کِہیٖنۍ۔ تَمہِ وِزِ چھِ ادغام، تَمہِ وِزِ چھِ یِوان رلاونہٕ گۄڈٕنیُک کلمہٕ دوٚیمِس کلمَس سۭتۍ۔ ہمزہ وصل چھُ ساکن گژھان، سُہ چھُنہٕ یِوان پَرنہٕ کِہیٖنۍ۔ وۄنۍ اگر نہ أسۍ وقف کرو، تیٚلہِ تَتھ صوٗرتَس منٛز چھُ یِوان پَرنہٕ۔ یہِ چھِ اَمِچ ڈیفِنِشن۔